يا نور الله، يا شفيعنا يوم الجزاء. عرب کہِ سردار، عجم کہِ راجے، شاہِ معراجے، کر سون پاے۔ دۄشوٕنی عالمن ہُنٛد چھُکھ خواجے، شاہِ معراجے، کر سون پاے۔ ازلی علم کہِ بحرِ مواجے، ازلٕکۍ اسرار ژےٚ نِش درٛاے۔ ناو چون کرٛانٛکھ زن کلمٕچ واجے، شاہِ معراجے، کر سون پاے۔ سارنٕے نبین جے ژٕے چھُکھ شرفُک تخت آراے۔ روشن دیٖن گوٚو چانے راجے، شاہِ معراجے، کر سون پاے۔ ییٚمہِ شب کرنوونکھ معراجے، فلکو کٔرہے لۄلہٕ مت لاے۔ ملکو نوٗرچے مشالہِ زاجے، شاہِ معراجے، کر سون پاے۔ یا رسول مقبول چھُے محتاجے، تتہِ کر پاے تس ییٚتہِ لگی نیاے۔ دم دم تمہِ کُے چھُس احتیاجے، شاہِ معراجے، کر سون پاے۔ عرب کہِ سردار، عجم کہِ راجے، شاہِ معراجے، کر سون پاے۔ دۄشوٕنی عالمن ہُنٛد چھُکھ خواجے، شاہِ معراجے، کر سون پاے۔ شاہِ معراجے، کر سون پاے۔ وصلى الله تعالى على خير خلقه ونور عرشه سيدنا ومولانا محمد وآله وأصحابه أجمعين۔ ذوی الاحتشام بزرگو، نوجوان ساتھیو، محترم بھائیو، اللہ تعالیٰ سٕنٛدِ حمدٕ پتہٕ بے شمار درود و سلام بر ذاتِ اقدس رسول اکرم صلی اللہ علیہ وسلم۔ تِہنٛدِس ذاتِ اقدسس پٮ۪ٹھ بے شمار درود و سلام آسنہٕ پتہٕ یہِ مجلس یۄس از منعقد چھِ آمٕژ رام پوٗر مسجد شریفس منٛز کرنہٕ، یہِ مجلس چھِ مجلس مولود النبی صلی اللہ علیہ وسلم۔ چونکہ تُہۍ چھِو ہر سال مولود پاک پرناوناوان، پرٛٮ۪تھ ؤریٕکۍ پٲٹھۍ چھُو تۄہہِ از تہِ ییٚمہِ مجلس ہُنٛد انعقاد کوٚرمُت اللہ تعالیٰ سٕنٛدِ توفیق سۭتۍ۔ اللہ تعالیٰ کٔرِن تۄہہِ تہِ، اسہِ تہِ، تمام عالمہٕ کٮ۪ن مُسلمانن اصلُک ہدایت۔ آمین۔ دینُک سمجھ کٔرِن عطا۔ آمین۔ اور یِم اسہِ مشکلات چھِ درپیش، تِمن کٔرِن حل۔ آمین۔ یِم حاجات چھِ، تِم کٔرِن روا۔ آمین۔ یِم مرض چھِ، تِمن کٔرِن شفا۔ آمین۔ یُس قرض چھُ، تتھ کٔرِن ادا۔ آمین۔ یِم ضروٗرت چھِ، تِم کٔرِن پوٗرٕ۔ آمین۔ چونکہ مولود پاک کرو انشاءاللہ الرحمن تلاوت۔ مولود پاک تلاوت کرنہٕ برونٛٹھ کرو حضور علیہ الصلوۃ والسلامن ہٕنٛدِس عظمتس متعلق، تِہنٛدِس رفعتس متعلق، تِہنٛدِس شوکتس متعلق، تِہنٛدِس شانس متعلق کلام کرنٕچ کوٗشش۔ قرآن اور احادیث پاکن ہٕنٛزِ روشنی منٛز۔ اللہ تعالیٰ ہس منٛگہٕ بہٕ عٲجز، بٲری تعالیٰ، میانہِ زبٲنۍ پٮ۪ٹھ کر پزِچ کتھ جٲری۔ آمین۔ اور اسہِ سارنٕے دِ سۄ پزِچ کتھ سمجھنُک توفیق۔ آمین۔ اکھ شعر چھُ حضور علیہ الصلوۃ والسلامن متعلق پرنہٕ آمُت عربک لینگویج منٛز۔ حضور علیہ الصلوۃ والسلامن ہٕنٛدۍ أکۍ صحابین رضی اللہ تعالیٰ عنہ پوٚرمُت، یِمن ہُنٛد اسم مبارک چھُ حضرت حسان بن ثابت رضی اللہ تعالیٰ عنہ۔ تِم چھِ حضور علیہ الصلوۃ والسلامن ہٕنٛدِس ذاتِ اقدسس متعلق تعریف کران کران حضور علیہ الصلوۃ والسلام ہٕنٛدِس بارگاہس منٛز عرض کران کہ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، خلقت مبرأ من كل عيب۔ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، تُہۍ حض چھِو اللہ تعالیٰ ہن تخلیق فرمٲومٕتۍ، پٲدٕ فرمٲومٕتۍ پرٛٮ۪تھ کُنہِ عٲبہٕ نِشہِ، نۄقصہٕ نِشہِ، کجی نِشہِ، کمی نِشہِ پاک تہٕ منزہ۔ بے شک، سبحان اللہ، بے شک۔ پاک تہٕ منزہ۔ تُہنٛدِس ذاتِ اقدسس منٛز، تُہنٛدِس وجوٗدِ پاکس منٛز، تُہنٛدِس حُسنِ بے مثالس منٛز چھنہٕ کانٛہہ کمی کینٛہہ، کانٛہہ نۄقُص کینٛہہ، کانٛہہ کجی کینٛہہ، کانٛہہ عٲب کینٛہہ۔ تُہۍ چھِو تمام عٲبو نِش پاک، منزہ۔ پتہٕ چھِ عرض کران، کأنک قد خلقت کما تشاء۔ یہِ چھُ صحابی حضور علیہ الصلوۃ والسلامن ہُنٛد، حضور علیہ الصلوۃ والسلامنٕے عرض کران کہ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، باسان حض چھُ، کیٛاہ؟ باسان حض چھُ۔ باسان حض چھُ، تُہۍ چھِو اللہ تعالیٰ ہن بنٲومٕتۍ، پٲدٕ کٔرمٕتۍ تُہنٛزے مرضی۔ سبحان اللہ۔ کیٛاہ؟ تُہنٛزے مرضی۔ انسان ییٚلہِ بنان چھُ، یہِ کٕہٕنٛزِ مرضی چھُ بنان؟ اللہ تعالیٰ سٕنٛزِ مرضی۔ شکل کِژھ دِیَس، عقل کِژھ دِیَس، قد کیُتھ دِیَس، صورت کِژھ دِیَس، حُسن کیُتھ دِیَس۔ تۄہہِ چھا توجہ؟ اعضا کِتھ دِیَس، یہِ چھِ اللہ تعالیٰ سٕنٛز مرضی۔ لیکن حضور علیہ الصلوۃ والسلامن ہُنٛد حُسنِ بے مثال وٕچھِتھ، تِہُنٛد وجوٗدِ اقدس وٕچھِتھ، چھِ یِم عرض کران، "كأنك قد خلقت كما تشاء۔" آقا، باسان چھُ، تُہۍ ییٚلہِ اللہ تعالیٰ ہن بنٲومٕتۍ چھِو، تمہِ ساتہٕ چھِنو بنٲومٕتۍ تُہنٛزے مرضی۔ سبحان اللہ۔ تمہِ ساتہٕ چھِنو بنٲومٕتۍ، یعنی اللہ رب العزتن چھُ تۄہی فرمومُت، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ؤنِو حض رویہِ مبارک کیُتھ بناوو؟ ؤنِو حض مویہِ مبارک کیُتھ بناوو؟ ؤنِو حض سیٖنے مقدس کیُتھ بناوو؟ ؤنِو حض قدِ نازنیٖن کیُتھ بناوو؟ ؤنِو حض چشمانِ نازنیٖن کِژھ بناوو؟ ؤنِو حض بینی مبارک کِژھ بناوو؟ ؤنِو حض پُشتِ مبارک کیُتھ بناوو؟ ؤنِو حض دستِ مبارک کِتھ بناوو؟ ؤنِو حض پایہِ نازنیٖن کِتھ بناوو؟ ؤنِو حض گردنِ مبارک کِژھ بناوو؟ ؤنِو حض گوشے نازنیٖن کِتھ بناوو؟ ؤنِو حض جبیٖنِ مبارک کیُتھ بناوو؟ ؤنِو حض سرِ نازنیٖن کیُتھ بناوو؟ كأنك قد خلقت كما تشاء۔ تُہۍ حض چھِو بناونہٕ آمٕتۍ، باسان حض چھُ تُہۍ چھِو بناونہٕ آمٕتۍ تُہنٛزے مرضی۔ سبحان اللہ۔ تُہنٛزے مرضی۔ مرضی۔ تو دوستو، حضور علیہ الصلوۃ والسلامن ہُنٛد یۄس ذاتِ پاک چھِ، اتھ چھِ زٕ رۄخ۔ کٔژ رۄخ؟ زٕ رۄخ۔ اکھ گوٚو ظٲہِر۔ کیٛاہ گوٚو؟ ظٲہِر۔ بیٛاکھ گوٚو بٲطِن۔ یُس ظٲہِر رۄخ چھُ حضوٗرن ہُنٛد جسمِ نازنیٖن۔ کیٛاہ؟ جسمِ نازنیٖن۔ صلی اللہ علیہ وسلم۔ یُتھ جسمِ مبارک نہ اوس کٲنٛسہِ، نہ چھُ کٲنٛسہِ، نہ آسہِ کٲنٛسہِ۔ أسۍ کرو آز یتھ مجلس منٛز مختصراً حضور علیہ الصلوۃ والسلامن ہُنٛد یُس جسمِ اقدس چھُ، اتھ منٛز چھُ اکھ عضو۔ کیٛاہ؟ گوشِ نازنیٖن۔ کان مبارک۔ أسۍ وٕچھو حضور علیہ الصلوۃ والسلامن ہٕنٛدِ کان مبارکُک، گوشے نازنیٖنن ہُنٛد کمال کیٛاہ چھُ، یِمن ہُنٛد اعجاز کیٛاہ چھُ، یِمن گوشے مبارکن ہٕنٛز عظمت کیٛاہ چھِ، یِمن گوشے مبارکن ہٕنٛز شان کیٛاہ چھِ، یِمن گوشے مبارکن ہُنٛد تھزر کیٛاہ چھُ، یِمن گوشے مبارکن ہُنٛد بجر کیٛاہ چھُ۔ امہِ خٲطرٕ کرو تُہنٛدِس خدمتس منٛز کینٛہہ نموٗنہٕ پیش۔ ترمذی شریفس منٛز چھُ حدیث۔ کتھ منٛز؟ ترمذی شریف۔ سمجھزیو۔ حضرت ابو ذر غفاری رضی اللہ تعالیٰ عنہ حدیث پاکس روایت کران۔ یہِ چھُ مشکات شریفس منٛز تہِ، اور یہِ چھُ امام جلال الدین سیوطی علیہ رحمہ الخصائص الکبریٰ ہس منٛز تہِ درج کوٚرمُت۔ حضور علیہ الصلوۃ والسلام فرمان، "انی اسمع"، اے کائنات کیو لُکو، "انی اسمع ما لا تسمعون"۔ فرمووُکھ، یہِ أسۍ چھِ بوزان، یہِ تہِ چھُنہٕ کائناتُک کانٛہہ فرد بوزان کینٛہہ۔ تہِ چھُنہٕ کائناتُک کانٛہہ فرد بوزان کینٛہہ۔ صحابن فرمووُکھ، یہِ أسۍ چھِ بوزان، تہِ چھِو نہٕ تُہۍ بوزان کینٛہہ۔ ییٚلہِ نہٕ صحابہ رضی اللہ تعالیٰ عنہم اجمعینو ہیوٚک تہِ بوٗزِتھ، یہِ آقائے دو جہاں صلی اللہ علیہ وسلم بوزان چھِ، أسۍ کتہِ ہٮ۪کو بوٗزِتھ؟ یا قیامت کِس صُبحس تام یِم لُکھ یِن، تِم کتہِ ہٮ۪کن تہِ بوٗزِتھ؟ گوٚو، حضور علیہ الصلوۃ والسلام چھِ پننٮ۪ن گوشے مبارکن ہٕنٛدِ سماعت کرنُک، بوزنُک کمال پانے کران بیان۔ سبحان اللہ۔ کہِ سون یُس سماعت کرنُک طاقت چھُ، سون یُس سماعت کرنُک طاقت چھُ، یہ کسی میں نہیں ہے۔ مےٚ کوٚر نا عرض، حضور علیہ الصلوۃ والسلام ہُنٛد جسم پاک چھُ بے مثال۔ شاباش، جسم پاک چھُ بے مثال۔ أتھۍ منٛز چھِ یِوان حضور علیہ الصلوۃ والسلام ہٕنٛدۍ گوشے نازنین۔ یِم گوشے نازنین تہِ چھِ بے مثال۔ یِم کیٛاہ چھِ؟ بے مثال۔ بے مثال۔ اب آئیے یِمن گوشے نازنینن ہٕنٛز یۄس سماعتٕچ قوت چھِ، سماعت چھِ ونان بوزنس، یۄس سماعتٕچ صلٲحیت چھِ، یۄس سماعتٕچ قٲبلیت چھِ، یہِ چھِ بے مثال۔ کینٛہہ نمونہٕ کرو تُہنٛدِس خدمتس منٛز پیش۔ امام طبرانی چھِ علیہ رحمہ المعجم الصغیرس منٛز روایت کران، اور امام بیہقی چھِ السنن الکبریٰہس منٛز درج کران۔ حضور علیہ الصلوۃ والسلامن ہٕنٛز اکھ زوجِ محترمہ، ام المؤمنین حضرت میمونہ رضی اللہ تعالی عنہا۔ ام، کہیے نا شوق سے، ام میمونہ رضی اللہ تعالی عنہا روایت کران، فرماوان، اکہِ وقتہٕ ٲسۍ تشریف فرما میٲنِس حجرس منٛز رسول رحمت۔ صلی اللہ علیہ وسلم۔ حجرٕ ٲسۍ نا الگ الگ۔ أکِس حجرس منٛز ٲس اکھ زوجے محترمہ حضوٗرن، بیٚیِس حجرس منٛز بیٛاکھ زوجے محترمہ، یِم ٲسۍ حجرٕ الگ الگ۔ حجرٕ چھِ ونان عربیس منٛز کمرس۔ تہٕ امہِ دۄہ چھِ حضوٗر ٲسۍ وٲرۍ کران، وٲرۍ۔ ازواج مطہراتن ہٕنٛدۍ حقوٗق برابر کرنہٕ خٲطرٕ ٲسۍ تِم کیٛاہ کران؟ وٲرۍ۔ وٲرۍ کران۔ امہِ دۄہ چھِ حضور علیہ الصلوۃ والسلامن ہٕنٛز باری، یعنی وٲرۍ، یِمن چھُ تشریف نیُن حضرت ام میمونہ رضی اللہ تعالی عنہا نِش۔ یہِ چھِ حضور علیہ الصلوۃ والسلامن اکھ زوجِ محترمہ، ام المؤمنین۔ ام میمونہ رضی اللہ تعالی عنہا فرماوان، حضور علیہ الصلوۃ والسلام چھِ میٲنِس حجرس منٛز تشریف فرما، تہجد خٲطرٕ تُلُکھ تشریف تھوٚد رات کیُتھ۔ امہِ پتہٕ لٔگۍ وضو فرماونہِ۔ کیٛاہ؟ وضو فرماونہِ۔ آقائے دو جہاں صلی اللہ علیہ وسلم لٔگۍ وضو فرماونہِ۔ تُہۍ تھٲیِو توجہ، مختصر وقتس منٛز کرٕ بہٕ انشاءاللہ الرحمن کنکلوڈ کرنٕچ کوٗشش، کیازِ ییٚتہِ چھِ تۭر تہِ واریاہ، بہٕ چھُس تُہُنٛد تکلیف محسوٗس۔ اتھ لولس ہُرٮ۪ر۔ فرمان، حضور علیہ الصلوۃ والسلام چھِ وضو خانس منٛز وضو فرماوان۔ اچانک لٔگۍ وضو خانس منٛز کلام کرنہِ رسول رحمت۔ صلی اللہ علیہ وسلم۔ تُہۍ چھِو سمجھان؟ وضو خانس منٛز چھِ تہجد وقتہٕ وضو فرماوان اور یِم لٔگۍ کلام کرنہِ۔ سبحان اللہ۔ لبیک، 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 نصرت، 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 حاضر چھُسے، حاضر چھُسے، حاضر چھُسے، ترٛیٚیہِ لٹہِ۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ کم فرماوان؟ مرحبا۔ کتہِ؟ مرحبا۔ کمہِ وقتہٕ؟ مرحبا۔ ژےٚ گوٚوُے مدد، ژےٚ گوٚوُے مدد، ژےٚ گوٚوُے مدد۔ ترٛیٚیہِ لٹہِ۔ ترٛیٚیہِ لٹہِ حٲضِر چھی، ترٛیٚیہِ لٹہِ مدد گوٚوُے۔ فلما خرج رسول اللہ صلی اللہ علیہ وسلم قلت یا رسول اللہ صلی اللہ علیہ وسلم، سمعت فی متواضعک لبیک ثلاثا ونصرت ثلاثا کأنک تکلم انسانا فہل معک احد؟ توجہ چھا؟ زٕ ووٚنمو، توجہ تھٲیِو۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليه. تُہۍ چھِوا خۄش؟ مویوٗس ما چھِو؟ یِم سٲنۍ غم چھِ، تِمن بنن أزۍ رۄخصت۔ یِم سٲنۍ مُشکِلات چھِ، تِمن بنن۔ اصل پٲٹھۍ چھِوا بوزان؟ ییٚلہِ وضو خانہٕ منٛز تشریف اوٚن نٮ۪بر رسول رحمتو، اُمِ میمونہ لٔج عرض کرنہِ رضی اللہ تعالیٰ عنہا، اے آقائے دو جہاں، تُہۍ ٲسِو وضو فرماوان، تۄہہِ فرمووُ ترٛیٚیہِ لٹہِ، حٲضِر چھُسے، حٲضِر چھُسے، حٲضِر چھُسے۔ ترٛیٚیہِ لٹہِ فرمووُ، مدد گوٚوُے، مدد گوٚوُے، مدد گوٚوُے۔ زن ٲسِو تُہۍ کستانۍ انسانس سۭتۍ کلام فرماوان، کیٛاہ تۄہہِ سۭتۍ اوسا وضو خانس منٛز بیٚیہِ کانٛہہ؟ فقال، واپس فرمووُس رسول رحمت۔ صلی اللہ علیہ وسلم۔ یہِ چھُ مدیٖنہ پاکس منٛز۔ کتہِ؟ مدیٖنہ پاکس منٛز۔ واپس فرمووُس، هذا راجز یسترخنی۔ اے میمونہ، یہِ ہسا اوس مکس منٛز اکھ شخص، ناو چھُس راجز۔ ناو چھُس راجز۔ سُے اوس وٕنکیٚنس مےٚ فریاد کران۔ سبحان اللہ، سبحان اللہ۔ سُہ اوس کران فریاد۔ ہاے ہاے۔ دور و نزدیک کے سننے والے وہ کان، کان لعل کرامت پہ لاکھوں سلام۔ مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ مرحبا، مرحبا۔ ییٚتہِ چھُوا؟ اصل واقعہ کیٛاہ چھُ؟ مکیو قریشو، ذہن چھا حٲضِر؟ مکیو قریشو کوٚر معاہد، نووا، یعنی مسلمانن سۭتۍ کوٚرُکھ معاہد، أسۍ کرو نہٕ أزکہِ بعد پانہٕ ؤنۍ 10 ؤرین جنگ۔ کینٛہہ۔ اتہِ چھِ مکس منٛز زٕ قبیلہٕ۔ أکِس قبیلس چھِ ونان بنو بکر، بیٚیِس قبیلس چھِ ونان بنو خزاعہ۔ بنو بکر روٗدۍ اتھ معاہدس ذمہٕ دار قریشن ہٕنٛدِ طرفہٕ۔ سمجھ یِوان؟ یُس یہِ جنگ بندی ہُنٛد معاہدٕ کوٚر قریشو تہٕ مُسلمانو، جنگ کرُن 10 ؤرین۔ کینٛہہ۔ وۄنۍ روٗد اَتہِ ذِمہٕ دار قریشن ہٕنٛدِ طرفہٕ بنو بکر، اکھ قبیلہٕ۔ مُسلمانن ہٕنٛدِ طرفہٕ روٗدۍ ذِمہٕ دار بنو خزاعہ۔ بنو خزاعہ، بیٛاکھ قبیلہٕ۔ قریشو پھُٹرو پانے معاہدٕ۔ بنو بکرن دیُت قریشن ساتھ تہٕ یِمو پھُٹرو معاہدٕ۔ یِم لٔگۍ بنو خزاعہ، یُس قبیلہٕ مُسلمانن ہٕنٛدِ طرفہٕ ذِمہٕ دار اوس، یِم لٔگۍ تِمن ستاونہِ۔ ییٚلہِ تکالیٖف واتنٲوِکھ، واریاہ زیادٕ ستٲوکھ۔ امہِ بنو خزاعہُک اکھ شخص راجز، یہِ درٛاو راتھ کیُتھ ووت کعبۃ اللہس نِش۔ یہِ چھُ مکہٕ پٮ۪ٹھٕ کران مدیٖنہٕ کُن تاجدارِ مدنیَس فریاد۔ سبحان اللہ۔ راتھ کیُتھ۔ کر؟ راتھ کیُتھ۔ تہجد کہِ وقتہٕ یورٕ چھُ یہِ کران فریاد، یہِ چھُ ونان، یا رسول اللہ، مدد کر۔ حضور چھِس فرماوان، لبیک، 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 حٲضِرا چھُسے، حٲضِرا چھُسے، حٲضِرا چھُسے۔ رامپور کیو بزرگو تہٕ جوانو، یاد تھٲیِو، مکہٕ پٮ۪ٹھ چھُ مدیٖنہٕ 300 تہٕ علاوٕ میٖل دوٗر۔ توجہ چھا؟ 300 تہٕ علاوٕ میٖل دوٗر۔ اور یُس یہِ شخص اوس، ییٚمۍ فریاد کوٚر، یہِ اوس کٲفِر۔ مےٚ دیٖتو سوالس جواب، کٲفِر کریا تاجدارِ مدنیَس راتھ کیُتھ فریاد؟ تاجدارِ مدنی فرمایہِ سا، بہٕ چھُسے حٲضِر۔ ییٚلہِ کٲشُر دُرُد خان کرِ آلو، تاجدار آسنس نا حٲضِر۔ نعرۂ تکبیر، نعرۂ رسالت، یہ جان ہماری۔ جان ہماری رسول عربی۔ صلی اللہ علیہ وسلم۔ تُہۍ چھِوا ییٚتۍ؟ مےٚ باسان، تۄہہِ کھٔژوٕ نِندٕر۔ دِس آلو۔ تیٚلہِ دِس وَژھِ وٲنجہِ آلو۔ نعرۂ رسالت۔ یا رسول اللہ۔ نعرۂ تکبیر۔ اللہ اکبر۔ اسلام۔ زندہ باد۔ اسلام۔ زندہ باد۔ اسلام۔ زندہ باد۔ دپُس صدا بوزُم گدا آسے، صدا بوزُم گدا آسے۔ پرستل یا رسول اللہ، پرستل یا رسول اللہ۔ نا سٲری حض، سٲری، سٲری۔ أسۍ چھِنا حاجت مند، أسۍ چھِنا دۄکھو تہٕ غمو سۭتۍ بٔرِتھ سٲری۔ صدا بوزُم گدا آسے، صدا بوزُم گدا آسے۔ پرستل یا رسول اللہ، پرستل یا رسول اللہ۔ زِ عالم در بنی آدم ژٕ افضل یا رسول اللہ، ژٕ افضل یا رسول اللہ۔ صدا بوزُم پرستل یا رسول اللہ۔ سانٮ۪ن مشکلاتن تہِ حل، سٲنۍ حاجت تہِ روا۔ حض سانہِ دۄکھ دوٗر۔ حض سٲنۍ غم دوٗر۔ حض سانہِ پریشٲنی دوٗر۔ توجہ چھا؟ تۄہہِ چھُ بارہا یہِ بوٗزمُت، از بوٗزِو بیٚیہِ اَکہِ لٹہِ۔ حضرت سلیمان علیہ السلام۔ کم؟ سلیمان۔ پیغمبر۔ یِہُنٛد سفر اوس آسان بڑٕ شان شوکت سان۔ یِمن سۭتۍ ٲسۍ انسان، جنات، پرندٕ، جانور، تمام سفر کران۔ تمام۔ اور پرندٕ ٲسۍ پیٚٹھۍ کِنۍ سایہِ کران سلیمان علیہ السلام سٕنٛدِس قٲفلس۔ اکھ وقت چھُ سلیمان علیہ السلامن نیوٗ شام پٮ۪ٹھٕ یمن تشریف۔ شام پٮ۪ٹھٕ یمن تشریف۔ قٲفلہٕ چھُ واریاہ بوٚڑ سۭتۍ، واریاہ بوٚڑ قٲفلہٕ۔ توجہ سان بوٗزِو۔ یعنی یوٗت چھُ بوٚڑ قٲفلہٕ، یہِ چھُ 12 میٖلن پٮ۪ٹھ پکان۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ کٔژن؟ 12 میٖلن پٮ۪ٹھ۔ اتھ سفرس دوران أکِس جنگلس منٛز، اتھ جنگلس منٛز ٲس ریین ہٕنٛز کثرت۔ کمن ہٕنٛز؟ ریین ہٕنٛز کثرت۔ ریین ہٕنٛز کثرت ٲس اتھ جنگلس منٛز۔ یِم آسہٕ تمام جنگلس پھٔہلِتھ۔ وُنہِ چھُ اتھ جنگلس تام اتھ قٲفلس 3 میٖل۔ کٔژ میٖل؟ 3 میٖل۔ از چھُ ہاے ٹیک ایڈوانس ٹیکنالوجی۔ وٕنکیٚن کِس دورس منٛز چھِنہٕ اذان تہِ 3 میٖل دوٗرِ بوزان۔ سُہ گوٚو ییٚلہِ تیوٗتاہ ہاے فاے سسٹم آسہِ، پتہٕ تھزرس آسہِ، پتہٕ دۄہل آسہِ نہٕ کینٛہہ، سُناٹا آسہِ۔ چھُوا ییٚتہِ؟ 3 میٖل، تیٚلہِ چھُ مُمکِن 3 میٖل دوٗرِ بوزو اذان وٕنکیٚن کِس دورس منٛز۔ سُہ تہِ لاؤڈ سپیکرس پٮ۪ٹھ۔ 3 میٖل دوٗرِ چھُ لشکر۔ انسان سٕنٛز آواز چھنہٕ کینٛہہ۔ یِمن ریین یۄس ریٚیہِ بادشاہ ٲس، تمہِ ریٚیہِ ووٚن، یا ایھا النمل ادخلوا مساکنکم لا یحطمنکم سلیمان وجنودہ وهم لا یشعرون۔ سبحان اللہ، سبحان اللہ۔ اے ریٚیو آلن چھِو، اورٕ چھُ پکان سلیمان علیہ السلام سُنٛد لشکر۔ خبر تِمن روزیا توجہ، نہ روزکھا توجہ، تِم ما سپدن اسہِ نِش غیر متوجہ، تِمن ما روزِ نہٕ اسہِ کُن توجہ کینٛہہ، تِم ما کرن اسہِ لتہٕ مۄنڈ۔ یہِ کس چھِ ونان؟ ریین ہٕنٛز بادشاہ۔ کمن ونان؟ کتھ منٛز؟ قٲفلہٕ کوتاہ دوٗر چھُ؟ ؤلِو بُزرگو، سلیمان علیہ السلام چھُ 3 میٖل دوٗر۔ فتبسم ضاحکا من قولها۔ 3 میٖل دوٗرِ چھِ ریٚیہِ کران کتھ۔ اللہ اکبر، اگر ریٚیہِ سٲنِس کنس پٮ۪ٹھ تہِ کتھ کرِ، توتہِ بوزو نہٕ أسۍ کینٛہہ۔ ریٚیہِ کیٛاہ چھِ ونان؟ سلیمان علیہ السلام چھِ 3 میٖل دوٗرِ ریٚیہِ ہٕنٛز کتھ بوٗزِتھ تبسم کران۔ سبحان اللہ۔ اور قٲفلس چھُ فرماوان، رُکِو، ریٚیَن دِیِو آلہِ نظر۔ یہِ گوٚو سلیمان علیہ السلام سٕنٛدٮ۪ن گوشے مبارکن ہُنٛد کمال، اعجاز، شان، عظمت، بڑٲیی، تھزر، بجر، صلٲحیت، قٲبلیت۔ علامہ یوسف بن اسماعیل نبہانی لیکھان، حجت اللہ علی العالمین، کتاب تِہنٛز یِم عالمِ عربٕکۍ اعلیٰ حضرت چھِ ماننہٕ یِوان۔ تِم لیکھان، حضور علیہ الصلوۃ والسلام فرمو صحابن، سلیمان علیہ السلامس ٲسۍ آسان جنات تہِ انڈر، درندٕ تہِ انڈر، چرند تہِ انڈر، پرند تہِ انڈر، انسان تہِ انڈر، تمام مخلوق آسہٕ سلیمان علیہ السلامس کنٹرولس منٛز، ہوا تہِ اوسُس کنٹرولس منٛز۔ فرمونکھ صحابیو، تٔمِس ٲس وٲج لٲگِتھ۔ یہِ اوس تمہِ واجہِ ہُنٛد اثر کہِ تمام مخلوقاتن پٮ۪ٹھ اوس سلیمان علیہ السلامس کنٹرول۔ صحابو کوٚر عرض، سۄ کِژھ وٲج ٲس؟ فرمونکھ، تتھ واجہِ منٛز اوس کرٛینٛک۔ عرض کوٚرُکھ، سُہ کوتاہ کرٛینٛک آسہِ ہا قۭمتی؟ فرمونکھ، کرٛینٛکس اوس صفت، تتھ منٛز اوس لیکھِتھ اسمِ، تتھ منٛز اوس نقش نامِ پاکِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گوٚو تمہِ واجہِ ہٕنٛدِ برکت، یتھ واجہِ منٛز السلام سٕنٛدٮ۪ن گوشے مبارکن ہُنٛد کمال۔ 3 میٖل دوٗرِ چھِ ریٚیہِ ہٕنٛز کتھ بوزان، تاجدار سٕنٛدٮ۪ن گوشے نا۔ تُہۍ چھِوا ییٚتہِ؟ خداوند رسول کائنات۔ صلی اللہ علیہ وسلم۔ نِندٕر ما کھٔژ؟ بہٕ کرٕ مختصر وقتس منٛز۔ لقد كنت أسمع سجود القمر إما العرش فأنا في ظلمة الأحشاء۔ زوٗن چھِ عرشِ مجیدس تٔلۍ کِنۍ پروردگارس سجدٕ کران۔ کس؟ زوٗن۔ کتٮ۪ن؟ 3500 ؤری چھِ لگان تیز عربی گُرِس پٮ۪ٹھ۔ کٔژ ؤری؟ 3500 ؤری۔ تیز عربی گُرِس پٮ۪ٹھ، گۄڈٕنِکہِ آسمان پٮ۪ٹھ سٔتمِس آسمانس تام۔ سبحان اللہ۔ کٔژ ؤری؟ 3500 ؤری۔ کٔمِس پٮ۪ٹھ؟ تیز رفتار عربی گُرِس پٮ۪ٹھ۔ تمہِ پتہٕ چھُ عرش سٮ۪ٹھاہ اعلیٰ۔ حضور فرماوان، ییٚلہِ یہِ زوٗن سجدٕ ٲس کران عرش مجیدس تٔلۍ کِنۍ خۄدایس، سجدٕ کرنس دوران اوس صدا گژھان أمِس زوٗنہِ ہُنٛد، بہٕ ہسا اوسُس پننہِ والدس بطنِ مبارکس منٛز، شکمِ مبارکس منٛز تمہِ زوٗنہِ ہٕنٛدِ سجدٕ کرنٕچ آواز بوزان۔ سبحان اللہ۔ سبحان اللہ۔ سبحان اللہ۔ ییٚلہِ یوٗت دوٗرِ تاجدارِ کائنات زوٗنہِ ہٕنٛدِ سجدٕ کرنٕچ آواز بوزان، ژےٚ چھُے نا یقیٖن سون آلو بوزِ نا ییٚتہِ پٮ۪ٹھ مدیٖنہ منورس منٛز؟ بے شک، بے شک، بے شک۔ کتھ کر، بوزِ نا؟ بے شک۔ دوٚپُس، یا رسول، چارٕ کر اَسہِ لاچار، دستگیری کٔرِو أسۍ گۄناہگار۔ اللہ صلی علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ از ون سُہ شوقہٕ، دپُس، أسۍ حض پراران چھِ رحمتس چٲنی۔ کر امیدوار یا رسول اللہ۔ اللہ صلی علیک یا رسول اللہ، وسلم علیک یا حبیب اللہ۔ یہِ گٔے زوٗنہِ ہٕنٛز آواز۔ کتھ تل؟ ییٚتہِ چھُوا؟ ہاے ہاے۔ حضرت عباس تاجدار سُنٛد چچہِ بب کران روایت رضی اللہ تعالیٰ عنہ۔ فرماوان، یُتُے یوت نہٕ کینٛہہ، یُتُے یوت نہٕ کینٛہہ۔ تیٚلہِ کیٛاہ؟ والذی نفسی بیدہ لقد کنت اسمع صریر القلم علی اللوح المحفوظ احشا۔ تاجدار پانے فرماوان، ژےٚ تہٕ مےٚ پیغام سوزان، اتھ یچھِ تہٕ پچھِ ہُرٮ۪ر گژھنہٕ خٲطرٕ، اتھ یقینس تازگی دِنہٕ خٲطرٕ۔ تاجدار فرماوان، ییٚمہِ ساتہٕ لوح محفوظُک قلم چھُ لیکھان، لوح محفوظس پٮ۪ٹھ سُہ قلم ییٚلہِ پکان چھُ، تتھ قلمس یُس پکنس منٛز صدا چھُ گژھان، بہٕ اوسُس پننہِ والدہ سٕنٛدِس شکمہِ مبارکس منٛزٕے، بطنہِ مبارکس منٛزٕے، ییٚلہِ بہٕ تمہِ قلمٕچ پکنٕچ آواز اوسُس بوزان۔ سبحان اللہ، سبحان اللہ۔ یہِ گوٚو گوشِ مُبارکن ہُنٛد کمال۔ سبحان اللہ، سبحان اللہ۔ کمن ہُنٛد؟ گوشِ مُبارکن ہُنٛد کمال۔ ہاے ہاے۔ اللہ۔ ؤلِو بوٗزِو، بیٛاکھ نموٗنہٕ کرو پیش۔ یہِ حدیث پاک چھُ یہِ چھُ واقعہ سیرت ابن ہشامس منٛز، معتبر سیرتٕچ کتاب، سیرت ابن ہشام۔ تۄہہِ ما کھٔژ نِندٕر؟ معتبر کتاب۔ اکھ غزوہ لوٚڑ رسول رحمتو۔ صلی اللہ علیہ وسلم۔ جنگ۔ غزوہ تبوک۔ غزوہ تبوک۔ یہِ لوٚڑ حضور علیہ الصلوۃ والسلام کفارن سۭتۍ۔ اما وتہِ منٛز رٲو تاجدار سٕنٛز اوٗنٹِنۍ۔ زوٗن موا، وتہِ منٛز رٲو تاجدار سٕنٛز اوٗنٹِنۍ۔ ہاے ہاے۔ سۄ اوٗنٹِنۍ تہِ ٲس کمال واجِنۍ۔ ماشاء اللہ۔ سبحان اللہ۔ چھُ الگ موضوع۔ کینٛہہ صحابہ درٛاے ژھانٛڈنہِ اوٗنٹِنۍ کوٚت گٔے۔ اتہِ ٲسۍ کینٛہہ منافق، یِمن زیٚوِ پٮ۪ٹھ اوس کلمہٕ، دِلس منٛز اوسُکھ کفر۔ یِم تہِ ٲسۍ صحابن سۭتۍ درٛٲمٕتۍ تاکہِ اسہِ بنہِ مال۔ جنگ گژھِ، مسلمان لڑن، اسہِ بنہِ مال۔ مال۔ اور بیٚیہِ گژھِ نہٕ یِمن محسوٗس کینٛہہ کہِ یِم شوٹھ چھِ منافق۔ سانہِ نیرنہٕ سۭتۍ۔ نتہٕ اوس نہٕ یِمن اسلام دِلس منٛز کینٛہہ۔ یِمن اوس نہٕ ایمان دِلس منٛز کینٛہہ۔ کِہیٖنۍ تہِ۔ یِموٕے منافقو منٛز چھُ اکھ منافق، ناو چھُس زید۔ یہِ چھُ ونان پانس سۭتۍ، یہِ منافق، یہِ چھُ پانس سۭتۍ ونان، حضور علیہ الصلوۃ والسلام چھِ فرماوان، أسۍ چھِ نبی، بیٚیہِ چھِ آسمان چہِ خبرٕ دِوان۔ نعوذ باللہ، یہِ چھکھ نہٕ پتہٕے سٲنۍ اوٗنٹِنۍ کوٚت گٔے۔ یِتھۍ منافق لٔبۍوُکھ تۄہہِ آز تہِ۔ بِلکُل، بِلکُل، بِلکُل۔ یِتھۍ منافق لٔبۍوُکھ تۄہہِ آز تہِ۔ غلط ما ووٚنُم؟ یِتھۍ چھِ آز تہِ۔ ؤلِو بوٗزِو۔ یِمن چھَنہٕ نعوذ باللہ پتہٕے اوٗنٹِنۍ کوٚت گٔے۔ أمۍ کس سۭتۍ ووٚن یہِ؟ پانس سۭتۍ۔ پانس سۭتۍ۔ بیٚیہِ ووٚنُم نہٕ کٲنٛسہِ۔ تاجدار اوس اسمِ مبارک عمارہ۔ یاد تھٲیِو کیٛاہ؟ عمارہ۔ فرمونس، اے عمارہ، یتھ لشکرس منٛز، یتھ قافلس منٛز چھُے اکھ منافق، تٔمۍ ووٚننے مےٚ متعلق پانس سۭتۍ یہِ کتھ۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ تس چھا پتہ حضور چھُنہٕ بوزنٕے؟ سبحان اللہ۔ دوستو، یۄس کتھ پانس سۭتۍ کرو نا، سۄ چھِنہٕ پنٕنۍ کن تہِ بوزان۔ اللہ، تٔمِس بوٗز نہٕ پننیو کنو تہِ، حضور چھُ توتہِ بوزان۔ سبحان اللہ۔ وٕچھ کیٛاہ فرموس حضور، کیٛاہ عقیدٕ دِتُکھ۔ واللہ ما أعلم إلا أعلمني الله وقد حسبتها شجرة بذمامها فانطلقوا حتى تأتوني بها۔ فرمووُکھ، خۄداے سُنٛد قسم، أسۍ نہ چھِنہٕ زانان کینٛہہ، مگر اَسہِ چھُ خۄداے زٲنراوان۔ سبحان اللہ، سبحان اللہ۔ بے شک۔ اَسہِ چھُ خۄداے زٲنراوان۔ سُہ چھُ اَسہِ مہربان۔ سبحان اللہ۔ اے صحابی، نیٖرِو۔ فلٲنۍ جایہِ چھُ فلٲنۍ کُل۔ أمِس سانہِ اوٗنٹنہِ ہٕنٛز رز، فلٲنۍ جایہِ گٔژھِو سُہ أنۍوُن یوٗرۍ۔ سبحان اللہ۔ اللہ اکبر، سبحان اللہ۔ لا ریب، لا ریب گوٚو شک چھُنہٕ۔ لا ریب ہر غیب کے عالم ہیں وہ۔ سبحان اللہ، سبحان اللہ۔ تیٚلہِ کیٛاہ؟ مگر بے خبر، بے خبر، مگر بے خبر، بے خبر دیکھتے ہیں۔ سبحان اللہ، سبحان اللہ۔ أمِس چھُنہٕ اَتھِ یِوان کِہیٖنۍ۔ یِتھ پٲٹھۍ راتہٕ منٛگلس چھُنہٕ آفتاب اَتھِ یِوان کِہیٖنۍ۔ خطا چھُسا؟ تٔمِس چھُنہٕ أچھن۔ کرِ کیٛاہ؟ اللہ، منافقن بوٗز نہٕ پانہٕ تہِ، منافقن بوٗز نہٕ پانہٕ تہِ۔ اور حضور نبی اکرم صلی اللہ علیہ وسلم چھِ پانہٕ تہِ بوزان۔ امام جلال الدین السیوطی علیہ رحمہ لیکھان الخصائص الکبریٰ ہس اندر۔ اکھ زٕ چیٖز کرٕ بہٕ نموٗنہٕ خٲطرٕ پیش، تۄہہِ ما گوٚو ژیر؟ اور امام حاکم لیکھان المستدرک علی الصحیحینس منٛز، حضرت عبداللہ بن عباس رضی اللہ تعالیٰ عنہما تہٕ حضرت عبداللہ بن عمر رضی اللہ تعالیٰ عنہما روایت کران۔ سمجھ چھا یِوان؟ فرماوان، أسۍ چھِ تاجدارِ مدنی سٕنٛدِس بارگاہس منٛز حٲضِر۔ أسۍ چھِ یِہنٛدِس بارگاہس منٛز حٲضِر۔ تاجدارن تُل اچانک سرِ نازنیٖن تھوٚد تہٕ فرمووُکھ زبانہِ مُبارکہٕ سۭتۍ، وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ وارٕ بوٗزِو، اصل پٲٹھۍ بوٗزِو۔ فقال الناس يا رسول الله ما هذا؟ صحابو کوٚر عرض، ٹاٹھہِ نبی، کیٛاہ تۄہہِ کس دیُتوٕ سلامہِ جواب؟ اسہِ نہٕ حض آو اتھِ کِہیٖنۍ۔ کٕہٕنۍ۔ تۄہہِ کس دیُتوٕ سلامہِ جواب؟ فرموو، قال مر بي جعفر في ملأ من الملائكة فسلم علي۔ اکھ صحابی ابو طالب سُنٛد نیٚچوٗ حضرت جعفر، یِہوٚے اوس درٛامُت۔ شہیٖد سُنٛد روح چھُ آسمانن منٛز سیر آسان کران، جنتن منٛز سیر آسان کران۔ تاجدارِ مدنیو فرمووُکھ صلی اللہ علیہ وسلم، اے صحابیو، یا اوس میون صحابی جعفر آسمانن منٛز فرشتن سۭتۍ، آسمانن ہیرٕ، تٔمی کٔرنم سلام، تٔمۍ سٕے دیُتُم سلامہِ جواب۔ مےٚ ووٚنمو تۄہہِ وٕنۍ وٕنۍ، رامپور کیو بُزرگو تہٕ جوانو، تاجدارِ مدنی علیہ الصلوۃ والسلامن ہٕنٛدٮ۪ن گوشے نازنیٖنن ہٕنٛدِ سماعت کرنُک، بوزنُک کمال وٕچھِو۔ وٕنۍ ووٚنمو، ستن آسمانن تام لگن تیز عربی گُرِس پٮ۪ٹھ 3500 ؤری پکنس۔ سُہ تہِ ییٚلہِ کانٛہہ کھژِ، سُہ چھُنہٕ کٲنٛسہِ ہُنٛد طاقت۔ ییٚلہِ یوٗت دوٗرِ حضرت جعفرن سلام کٔر، تاجدارن بوٗز۔ ییٚلہِ وۄنۍ أسۍ کرو ییٚتہِ پٮ۪ٹھ سلام، مدیٖنس منٛز بوزنا۔ سبحان اللہ، ماشاء اللہ۔ اتھ چھا شک کانٛہہ؟ ہے بڑِ ونہٕ۔ زوٗن مےٚ کھوژنہٕ بغٲر ون، شک چھا کانٛہہ؟ اور یہِ اوس تمہِ ساتہٕ عالم، یہِ اوس تَمہِ ساتہٕ عالم۔ قرآن دپان، "وللآخرة خير لك من الأولى۔" یۄس نبی سٕنٛز برٛہِم گٔر چھِ، یِم نبی سٕنٛدۍ یِنہٕ وٲلۍ ساتھ چھِ، یُس نبی سٕنٛدۍ یِنہٕ وٲلۍ ژِہۍ چھِ، یِم ژِہۍ، یِم ساتھ، یِم بُتھِ یِوان واجنہِ گرِ، یہِ بُتھِ یِوان وول وقت، یہِ چھُ نبی سٕنٛدِ خٲطرٕ پٔتمہِ وقتہٕ کھۄتہٕ بہتر۔ گوٚو، یہِ اوس تمہِ ساتہٕ بوزنُک طاقت، تنہٕ کوتاہ آسہِ ہُریومُت۔ اللہ اکبر۔ سبحان اللہ، بے شک۔ سبحان اللہ۔ ہم یہاں سے پکاریں، وہ وہاں سے سنے۔ تلہ وَن۔ ہم یہاں سے پکاریں، وہ وہاں سے سنے۔ چھِنہ بوزان؟ بے شک۔ گٲدۍ لدن ہٕنٛدۍ غم چھِکھ بوزٕنۍ تگان۔ فریاد کرن وٲلۍ سُنٛد فریاد چھُکھ بوزُن تگان۔ اللہ تعالیٰ ہن چھُکھ سُہ سماعتُک طاقت عطا کوٚرمُت۔ جنگِ بدر چھُ۔ جنگِ بدر۔ مےٚ باسان تۄہہِ کھٔژوٕ نِندٕر۔ نہ، پوٚز ؤنۍزیو، بیٚیہِ ؤنۍزیو سٲری، کیٛازِ مےٚ گژھِ نہٕ تُہُنٛد تکلیٖف برداشت کینٛہہ۔ نِندٕر کھٔژا؟ یہِ چھُ پوٚز، ییٚتٮ۪ن چھِ تۭر، اِزہَس چھُ فِضا۔ بے شک۔ محنتس چھِ مٔزوٗرۍ۔ محنتس چھِ مٔزوٗرۍ۔ جنگِ بدر چھُ۔ اللہ اکبر۔ اللہ۔ جنگِ بدرس منٛز چھِ کٲفرن سۭتۍ اکھ کٲفر، یہِ بنیو پتہٕ مُسلمان۔ أمِس چھُ ناو قُباس۔ قُباس۔ یاد تھٲیِو کیٛاہ؟ قُباس۔ شاباش شوٗش میون۔ قُباس چھُ أمِس ناو۔ یہِ چھُ جنگِ بدرس منٛز، مگر کمن سۭتۍ؟ کٲفرن سۭتۍ۔ أمۍ سُنٛدُے چھُ بیان۔ یہِ چھُ دپان، مےٚ ٲس نظرن تل مُسلمانن ہٕنٛز قلت۔ کٲفرن اوس زیادٕ تعداد۔ مےٚ ٲس نظرن تل مُسلمانن ہٕنٛز قلت، کٲفرن ہُنٛد اکثریت۔ یہِ ٲس مےٚ نظرن تل۔ یعنی بہٕ اوسُس یہِ گُمان کران کہِ مُسلمان کرن نہٕ فتح حٲصِل کِہیٖنۍ۔ مےٚ اوس یِہوٚے گُمان۔ مگر ییٚلہِ سٲنِس لشکرس شِکست میلے تہٕ مُسلمانن میلے فتح، ییٚلہِ مےٚ کٲفِر وٕچھ اورٕ یورٕ نژان تہٕ ژلان، دپان مےٚ ووٚن پانس سۭتۍ دِلہٕ مٔنٛزۍ، مےٚ ووٚن، "ما رأيت مثل هذا الأمر فر منه إلا نساء۔" سبحان اللہ۔ قُباس ونان، قُباس مُسلمان بٔنِتھ، دپان، مےٚ ووٚن پانس سۭتۍ، مےٚ چھُنہٕ یہِ حال وُچھمُت زانٛہہ، مےٚ چھَنہٕ یہِ کنڈیشن وٕچھمٕژ زانٛہہ کہِ سٲری مرد ژلن، زنے یوت روزن مٲدانس منٛز۔ یہِ حال چھُنہٕ مےٚ وُچھمُت زانٛہہ۔ یہِ چھُ ونان یہِ کس سۭتۍ؟ پانس سۭتۍ۔ دپان مسلمان گٔے مدینہ پاک، أسۍ آے مکہ مکرمہ۔ منٛزٕ گوٚو وقت، مےٚ گنیو اسلامُک محبت دِلس منٛز۔ سبحان اللہ، سبحان اللہ۔ مےٚ گنیو اسلامُک محبت دِلس منٛز۔ بڑے یِم راے۔ محبت بڑیو۔ محبت بڑیو اسلامس متعلق۔ اکہِ وقتہٕ ووٚن مےٚ، بہٕ گژھٕ مدینہ پاک، بہٕ وٕچھٕ مسلمان کیٛاہ چھِ ونان، حضور علیہ الصلوۃ والسلام کیٛاہ چھِ فرماوان، تِہنٛز راے کیٛاہ چھِ۔ مدینہ پاک وٲتِتھ کوٚر مےٚ معلوٗم، معلوٗم کوٚرُم حضور کتہِ چھِ۔ مےٚ آو وننہٕ، پتہ دِنہٕ، تِم چھِ مسجد پاک کِس سایس تل صحابن منٛز تشریف فرما۔ فرماوان، بہٕ گوس برونٛٹھ کُن۔ بہٕ گوس برونٛٹھ کُن۔ مےٚ پرٛزنٲے نہٕ حضور کینٛہہ۔ جنگِ بدرس چھُ واریاہ کال گوٚمُت۔ اور أمۍ چھُ پانس سۭتۍ سوٗنٛچمُت، مےٚ نہ وُچھ نہٕ یُتھ حال زانٛہہ، یہِ مےٚ از وُچھ۔ یعنی سٲری مرد ژٔلۍ تہٕ زنہِ روزٕ مٲدانس منٛزٕے۔ چھُ أمۍ پانس سۭتۍ ووٚنمُت جنگِ بدرس منٛز۔ دپان، مےٚ پہچٲنۍ نہٕ حضور کینٛہہ، مدینہ پاک ییٚلہِ بہٕ ووتُس، مےٚ پہچٲنۍ نہٕ یِم کینٛہہ۔ حضورو ییٚلہِ مےٚ کُن نظر ترٲو، فرمووُکھ، اے قُباس! سبحان اللہ۔ سبحان اللہ۔ اے قُباس، ژٕے چھُکھا سُہ ییٚمۍ جنگِ بدرس منٛز سونٛچیو، ما رأیت مثل هذا الامر فمر منه الا نساء؟ سبحان اللہ۔ ژےٚ ونیوتھا پانس سۭتۍ کہِ مےٚ چھُنہٕ یہِ حال وُچھمُت زانٛہہ؟ یُس حال مےٚ از میدانِ بدرس منٛز وُچھ، کہِ مرد ژٔلۍ سٲری تہٕ مستورات روزٕ میدانس منٛز۔ حضورو فرمووُس، ژےٚ ونیوتھا؟ عرض کوٚرُن، آقا، یہِ کتھ چھنہٕ مےٚ بغٲر کٲنٛسہِ پتہٕے۔ اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ کوتاہ چھُ بوزان جناب محمد رسول اللہ۔ دلٕچ دھڑکن تام چھُ بوزان۔ وۄنۍ چھنہٕ کتھٕے ییٚلہِ ٲس یلہٕ ترٛٲوِتھ، زبان کھوٗلِتھ کانٛہہ تاجدارِ مدنیَس آلو دی۔ دوستو، ذرا کٔرِو غور۔ دپُس چھُس دوٗر پیومُت گٔژھِتھ روٗدُم یاد مدیٖنَس۔ تَمہِ نوٗرٕ روشن گٔے درو دیوار مدیٖنَس۔ تلاوان مازاگ چشمہٕ چھکھ نہٕ نِندٕر از گٔے مےٚ اُمت۔ بتہِ توٗرۍ گٔژھِتھ روزٕ ہا بیدار مدیٖنَس۔ از بنن نارس گُلزار، از بنن سختین سہل، از بنن مشکلاتن حل، از گژھن حاجت روا، از بنن دۄکھن رۄخصت، از بنن غمن رۄخصت، از کرن شٲدۍ عطا، وۄنۍ ہٲیِن رُت بہار۔ ہے، پوٚز ؤنِو۔ تۄہہِ تہِ چھو نا اُمید؟ مےٚ نابکارس تہِ چھُ اُمید۔ وۄنۍ کرٕ بہٕ ٲخرس پٮ۪ٹھ اکھ نموٗنہٕ پیش۔ اکھ نموٗنہٕ۔ ہاں؟ تُہۍ چھِوا ییٚتۍ؟ اکھ نموٗنہٕ کرٕ بہٕ پیش ٲخرس پٮ۪ٹھ۔ اصل پٲٹھۍ بوٗزوا؟ تُہۍ چھِو بوزنہٕ خٲطرٕ آمٕتۍ۔ وۄنۍ گوٚو، مےٚ چھُنہٕ تگان پرُن کِہیٖنۍ، تۄہہِ چھُو تگان بوزُن۔ تۄہہِ چھُو اللہ تعالیٰ ہن شعوٗر کوٚرمُت عطا۔ حضرت ابو درداء بڑِ پر رضی اللہ تعالیٰ عنہ روایت کران۔ ابو درداء، یہِ چھُ علامہ ابن القیم درج کران جلاء الافہامس اندر، تِہنٛز کتاب جلاء الافہام۔ بوز درود خانہ خوشخبری۔ حضور فرماوان، "ليس من عبد يصلي علي إلا بلغني صوته حيث كان۔" اللہ۔ فرماوان، یُس تہِ درود خوان مےٚ پٮ۪ٹھ درود پرِ۔ یُس تہِ درود خوان ییٚتٮ۪ن تہِ آسہِ، حیث کان، سُہ ییٚتٮ۪ن تہِ آسہِ، مشرقُک ٲسِن، مغربُک ٲسِن، شمالُک ٲسِن، جنوٗبُک ٲسِن، ہتا دۄہل ٲسِن، روتل ٲسِن، مسجد منٛز ٲسِن، گرِ ٲسِن، بلغنی صوتہ، تٔمۍ سٕنٛز آواز چھِ سیٚدِ سیوٚد مےٚ تام واتان۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ تٔمۍ سٕنٛز آواز چھِ سیٚدِ سیوٚد مےٚ تام واتان۔ ییٚلہِ صحابو یہِ بوٗز، حضور چھُ درودٕچ آواز بوزان، عرض کوٚرُکھ، قلنا وبعد وفاتک۔ عرض کوٚرُکھ، ٹاٹھۍ نبی، ییٚلہِ تُہۍ دُنیا منٛزٕ پردٕ کٔرِو، کانٛہہ ما وَنہِ ہا کہِ ہے، یہِ اوس توٚتتھٕے تام، یہِ اوس توٚتتھٕے تام۔ تَمہِ پتہٕ نسا نعوذ باللہ کینٛہہ، یہِ مسلہٕ تہِ تھووُکھ أنٛزرٲوِتھ۔ سبحان اللہ، سبحان اللہ، بے شک۔ کیٛاہ از تُہنٛدِ دُنیا منٛز پردٕ فرماونہٕ پتہٕ تہِ از؟ فرمونکھ، وبعد وفاتی، اوا، اوا، ییٚلہِ أسۍ دُنیا منٛز پردٕ کرو، تیٚلہِ تہِ واتہِ درودٕچ آواز سانٮ۪ن گوشن تام۔ سبحان اللہ۔ بے شک، سبحان اللہ۔ کیازِ؟ ان اللہ حرم علی الارض ان تاکل اجساد الانبیاء۔ کیازِ خداین چھُ زمینس پٮ۪ٹھ حرام کوٚرمُت کہِ سُہ کیٛاہ کھیٚیہِ پیغمبرن ہُنٛد جسمِ پاک۔ بے شک، سبحان اللہ۔ تِم چھِ بروح جسد حیات۔ بے شک، بے شک۔ حق۔ تِم چھِ بروح جسد حیات۔ درودٕچ کتھ۔ کمِچ؟ درودٕچ کتھ۔ دوستو، از برونٛٹھ تقریباً 600 ؤری۔ سبحان اللہ۔ کٔژ؟ 600 ؤری۔ علاوٕ تہٕ کم نہٕ کینٛہہ۔ اکھ کتاب چھِ لیچھمٕژ درودن ہٕنٛز حضرت علامہ عبدالرحمن جزولی۔ تۄہہِ چھُو تمہِ کتابہِ ہُنٛد ناو تہِ بوٗزمُت، دلائل الخیرات۔ دلائل الخیرات۔ خیرات۔ درودن ہٕنٛز کتاب۔ یِم چھِ اتھ منٛز لیکھان، حضوٗرن آو پرٛژھنہٕ، أرأيت صلاة المصلين عليك ممن غاب عنك ومن يأتي بعدك ما حالهما عندك؟ عرض آو کرنہٕ، آقا، یِم تۄہہِ نِش دوٗر چھِ، ؤنِو بڑِ، یِم تۄہہِ نِش دوٗر چھِ۔ اور یِم تۄہہِ دُنیا منٛز پردٕ فرماونہٕ پتہٕ یِن، یعنی أسۍ۔ اللہ اکبر، سبحان اللہ۔ تِہنٛدِ درودُک کیٛاہ حض حال؟ سبحان اللہ، سبحان اللہ۔ تِہنٛدِ درودُک کیٛاہ حال؟ یِم چھِ لیکھان دلائل الخیرات کِس خطبس منٛز یہِ۔ حضورو فرمووُس، أسمع صلاة أهل محبتي وأعرفهم تاجدارِ مدنیو فرموو صلی اللہ علیہ وسلم، فرمووُکھ واپس یِم محبت وٲلۍ آسن، تِہُنٛد درود چھُس پانے بوزان، بیٚیہِ چھُسکھ تِم پچھانان۔ سبحان اللہ، بے شک۔ صلی اللہ علیک یا، بڑ بڑ پرو، سلام علیک یا حبیب اللہ۔ سانہِ ذمہٕ وار یا رسول اللہ۔ سون کر از چار یا رسول اللہ۔ اللہ صلی اللہ علیک یا رسول اللہ۔ وسلم علیک یا حبیب اللہ۔ آخری نمونہٕ کرٕ بہٕ پیش أتھۍ درودس متعلق۔ آخری نمونہٕ، امہِ پتہٕ کرو أسۍ مولود شریف انشاءاللہ الرحمن تلاوت۔ یہِ چھِ لیکھان القول البدیع علامہ حافظ شمس الدین سخاوی، یِم ٲسۍ محدث۔ شوٗش میون تلک کتھ کر، کیٛاہ ٲسۍ؟ محدث۔ یِم چھِنہ اتھارٹیز آسان، یِم چھِ پٔزۍ پٲٹھۍ پرسنالٹیز آسان، یِمن پٮ۪ٹھ چھُ مدار۔ اور علامہ ابن القیم لیکھان جلاء الافہامس اندر، اکھ بزرگ چھُ حضرت ابو بکر محمد بن عمر، اکھ بزرگ، یِم چھِ فرماوان، حضرت ابو بکر محمد بن عمر فرماوان، بہٕ اوسُس اکہِ دۄہ بِہِتھ حضرت ابو بکر بن مجاہدس نِش۔ حضرت ابو بکر بن مجاہد۔ زوٚن چھُوا؟ یِم چھِ زٕ بُزرگ۔ فرمان اورٕ آو شیخ شبلی۔ اورٕ آو موٚت۔ اللہ اکبر۔ کٲشِر پٲٹھۍ اورٕ آو موٚت۔ ابو بکر بن مجاہد ؤتھۍ تھوٚد۔ مٔتِس کوٚرُکھ استقبال۔ نالہٕ موٚت کوٚرہوس تہٕ ییٚتٮ۪ن دیُتہوس بوسہٕ۔ سبحان اللہ۔ ییٚتٮ۪ن دیُتہوس بوسہٕ۔ مےٚ کوٚر عرض ابو بکر بن مجاہدس، حضرت أمِس بغدادٕکۍ لُکھ ونان دیوانہٕ، تۄہہِ کیازِ کوٚروٕ أمِس امہِ آیہِ استقبال، امہِ آیہِ کوٚروُس میوٗٹھ؟ أمۍ فرمونم واپس، مےٚ کوٚر أمِس تی یہِ مےٚ نبی وُچھ أمِس کران۔ یہ نا اونچی آواز میں سبحان اللہ۔ اچھا، حضوٗرن چھِ تشریف نِمتِس گٔمٕتۍ بظٲہِر ہتہٕ بٔدۍ ؤری۔ ابو بکر محمد بن عمرس فرمو، ابو بکر بن مجاہدن فرمونس، مےٚ ہا وُچھ خٲبۍ منٛز رسول کائنات۔ وقد أقبل الشبلي فقام إليه وقبل بين عينيه۔ مےٚ وُچھ تاجدارِ کائنات شبلیَس گژھان کھڑا، بیٚیہِ کران دۄن چشمن درمیان بوسہٕ۔ سبحان اللہ۔ مےٚ کوٚر عرض ٹاٹھہِ نبی، أتفعل هذا بالشبلي؟ فقال: هذا يقرأ بعد صلاته لقد جاءكم رسول من أنفسكم إلى آخرها، ويقول ثلاث مرات: صلى الله عليك يا محمد. سبحان اللہ۔ مےٚ کوٚر خٲبہٕ مٔنٛزۍ عرض تاجدارس، تاجدار، أمۍ سٕے ونان بغدادٕکۍ لُکھ دیوانہٕ، تۄہہِ کوٚروا أمِس سۭتۍ یُتھ سلوٗک، اَمہِ آیہِ کوٚروس قدر؟ حضوٗرو فرمووُم واپس، لقد جاءكم رسول من أنفسكم عزيز عليه ما عنتم حريص عليكم بالمؤمنين رءوف رحيم۔ یہِ چھُے نا پرٛٮ۪تھ نمازِ پتہٕ یہِ آیت پران، بیٚیہِ چھُے نا پران یہِ صلی اللہ علیک یا محمد ترٛیٚیہِ لٹہِ۔ کٔژِ لٹہِ؟ ترٛیٚیہِ لٹہِ۔ شبلی کتہِ؟ بغدادس منٛز۔ حضوٗرن گٔمٕتۍ ہتہٕ بٔدۍ ؤری بظٲہِر پردٕ کٔرمٕتِس۔ حضوٗر بوزان، یہِ چھُم نمازِ منٛز، نمازِ پتہٕ پران صلی اللہ علیک یا محمد ترٛیٚیہِ لٹہِ۔ سبحان اللہ، سبحان اللہ۔ ییٚلہِ تِہُنٛد بوٗزُکھ، سون صلی اللہ علیک یا رسول اللہ چھِنہ بوزان۔ بے شک، بے شک، حق، حق۔ وہ ہمارے نبی، ہم ان کے امتی، وہ ہمارے نبی، ہم ان کے امتی۔ امتی تیری قسمت پہ لاکھوں سلام، امتی تیری قسمت پہ لاکھوں سلام، مصطفیٰ جان رحمت پہ لاکھوں سلام، شمع بزم ہدایت پہ لاکھوں سلام۔ نندر ما کھٔژ؟ دوستو، یہِ پتہٕ وتاے کران تی کروا کِنہٕ نوٚو کرو؟ پتہٕ وتاے۔ سٲری ؤنِو۔ پتہٕ وتاے۔ ساروٕے ووٚن نہٕ کینٛہہ۔ بہٕ گژھٕ ہا خۄش۔ تۄہہِ تہِ کریاو خۄدا خۄش۔ کیٛاہ کرو؟ پتہٕ وتاے۔ تی چھُنہ پوٚز؟ دیٖن چھا پٔتِم کِنہٕ أزیُک؟ پٔتِم۔ یِمو اَسہِ تام دیٖن واتنوو، تِم چھا پٔزۍ کِنہٕ أزیُک چھُ پوٚز؟ سمجھ آوا؟ بخاری شریفس چھُ شرح کوٚرمُت۔ کتھ؟ بخاری شریفس۔ ارشاد الساری، امام قسطلانین علیہ رحمہ۔ امام قسطلانی۔ علیہ۔ فرماوان بٮ۪مار اوس۔ حضوٗرن چھِ اَمہِ دۄہ گٔمٕتۍ 500 ؤری تشریٖف نِمتِس۔ کٔژ؟ 500 ؤری۔ بٮ۪مار اوس۔ سخت بٮ۪مار اوس۔ یِم طبیٖب ٲسۍ، یِم حکیٖم ٲسۍ، تِم تہِ آیہِ علاج کران کران تنگ۔ خدایا، از أمۍ سی تاجدار سٕنٛدِ برکت سانٮ۪ن دادٮ۪ن شفا، سانٮ۪ن مرضن شفا، سانٮ۪ن مریضن شفا، سانٮ۪ن بیمارن شفا۔ از کر بیماری دوٗر، از کر مرض دوٗر۔ علاج چھُنہٕ بنان، بہٕ کیٛاہ کرٕ؟ فاستغثت به صلى الله عليه وسلم ليلة 28 من جمادى الأولى سنة 93 و800 بمكة زادها الله شرفا۔ فرماوان، 893 ہجری چھُ ؤری، 28 چھُ شب۔ بہٕ چھُس مکہ شریفس منٛز، ییٚلہِ نہٕ مےٚ کِہیٖنۍ چلیو، مےٚ دِژ کرٛٮ۪کھ رسوٗلِ خۄدایس۔ اَن پڑھ چھُنہٕ کینٛہہ۔ بے زان چھُنہٕ کینٛہہ۔ اما أمِس آو نہٕ دیٖنٕے سمجھ، تہٕ أزکِس جوانس چھُ سمجھ یِوان۔ ییٚتہِ چھُوا رامپور کیُتھ؟ فرماوان، مےٚ مۄنگ مدد تاجدارِ کائنات سۭتۍ شبس منٛز 300 میٖل دوٗرِ۔ سبحان اللہ۔ کٔژ؟ 300 میٖل دوٗرِ۔ فریاد امتی جو کرے حال زار کی، ممکن نہیں کہ خیر البشر کو خبر نہ ہو۔ سبحان اللہ۔ توجہ چھا؟ فرمان، فبينا أنا نائم إذ جاء رجل معه قرطاس يكتب فيه، رواه الداعي أحمد بن القسطلاني من الحضرة الشريفة بعد الإذن الشريف۔ فرماوان، خٲبۍ آوُم کُس تام۔ سبحان اللہ، سبحان اللہ۔ کاغذ اوسُس اتھس کٮ۪تھ۔ دوٚپُن، یہِ ہسا چھُ احمد بن قسطلانیس دٲدِس دوا لیکھِتھ۔ سبحان اللہ، سبحان اللہ۔ مگر یہِ ہسا چھُ تاجدارِ مدنیو دیُتمُت پننہِ بارگاہ منٛز اجازت۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ ثم استيقظت فلم أجد به والله شيئا مما كنت أجده، وحصل الشفاء ببركة النبي صلى الله عليه وسلم۔ فرماوان، ییٚلہِ بیدار گوس، دود اوس غٲب گوٚمُت نبی سٕنٛدِ برکتہٕ۔ دود اوس غٲب گوٚمُت۔ بٔنۍتن حض سانٮ۪ن دادٮ۪ن، سانٮ۪ن مرضن۔ کتہِ بوٗزُکھ منافق سٕنٛز دِلٕچ کتھ؟ کتہِ بوٗزُکھ کٲفِر سٕنٛز جنگِ بدرٕچ کتھ؟ کتہِ بوٗزُکھ حضرت جعفر سٕنٛز سلام؟ تُہۍ چھِوا ییٚتہِ؟ کتہِ بوٗزُکھ زوٗنہِ ہٕنٛدِ سجدٕ کرنُک صدا؟ کتہِ بوٗزُکھ لوحِ محفوظس پٮ۪ٹھ چلن والہِ قلمُک صدا؟ تُہۍ چھِوا ییٚتہِ کِنہٕ نہٕ؟ کتہِ بوٗزُکھ امام قسطلانی سُنٛد فریاد؟ کتہِ بوٗزُکھ راجز سُنٛد فریاد؟ سانٮ۪ن فریادن تہِ تھاون نا گوش، تھاون نا سانٮ۪ن فریادن تہِ گوش۔ دپُس، چانہِ سۭتۍ آو آدم تہٕ حوا۔ چانہِ سۭتۍ آو آدم تہٕ حوا۔ اتھ یومس ترٲیِتھ ون، چانہِ سۭتۍ آو آدم تہٕ حوا۔ چانہِ سۭتۍ حاجت روا۔ چانہِ سۭتۍ۔ مرحبا یا رسول السلام علیک۔ یا رسول السلام علیک۔ چانہِ ڈیڈِ تل سوٗر بہٕ ملے۔ چانہِ ڈیڈِ تل سوٗر بہٕ ملے۔ کتہِ ژھانٛڈکھ حٲدر دِلے۔ کتہِ ژھانٛڈکھ حٲدر دِلے۔ رۄخ پنُن ہاوُم بہٕ بلے۔ رۄخ پنُن ہاوُم بہٕ بلے۔ یا رسول السلام علیک۔ یا رسول السلام علیک۔ سٲری، سٲری زوٗنٕے، سٲری چھِنہ آلو۔ أسۍ چھِنہ دَکہٕ زد، أسۍ چھِنہ پتھر پیٚمٕتۍ۔ بالخصوص بہٕ عٲجِز۔ کڑ نرِ زِ نٮ۪بر تہٕ دِتہٕ آلو۔ دوٚپُس، کینٛہہ بیٖٹھی گۄفن تہٕ گارن۔ کینٛہہ بیٖٹھی گۄفن تہٕ گارن۔ کینٛہہ وٲتی مدیٖنہٕ لارن۔ کینٛہہ وٲتی مدیٖنہٕ لارن۔ ییٚتہِ کیو تتہِ ژےٚ چھی ژھاران۔ ییٚتہِ کیو تتہِ چھی ژےٚ ژھاران۔ یا رسول السلام علیک۔ یا رسول السلام علیک۔ سربوندے چھُکھ سون سردار۔ سربوندے چھُکھ سون سردار۔ یا رسول السلام علیک۔ قاب قوسین چونُے مقام۔ قاب قوسین چونُے مقام۔ خاصے جبریل چونُے غلام۔ خاصے